معزز و مکرم، ذی عزت، قابل قدر حاضرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ ربِ کائناتن اسہِ یہِ ماہِ رمضان مبارک اوس عطا کوٚرمُت، عطا کرنہٕ بعد دِژٕن اسہِ خوب خوب عبادت کرنُک توفیق۔ اور اللہ تعالیٰ ہس کُن چھِ یِہوٚے دعا، اللہ تعالیٰ تھٲیِن یِم سانہِ عبادت تہٕ سانہِ یِم روزٕ تھاوٕنۍ، سانہِ یِم تراویح، قرآن مجیدُک دیگر عبادتن ہُنٛد اہتمام کرُن۔ أمۍ تھٲیِن پروردگار سورُے پننِس دربارس منٛز قبول۔ چونکہ تۄہہِ چھُو معلومٕے کہ پگاہ چھُ عید الفطر۔ بہٕ چھُس بذاتِ خود پننہِ طرفہٕ تمامن احبابن، یارن، دوستن، رفیقن، شفیقن، تمامن چھُس بہٕ دِلچو عمیق گہرایو سۭتۍ مبارک باد پیش کران۔ اللہ تعالیٰ بنٲیِن یہِ عید سانہِ خٲطرٕ ذریعہ ہدایت، ذریعہ نجات تہٕ ذریعہ مغفرت۔ چونکہ عزیزو، مختصراً امہِ کہِ حوالہٕ، یہِ عید مناوو أسۍ بڑٕ سادگی سان۔ أسۍ تھاووکھ تِم غریب تہٕ تِم یتیٖم یاد، یِمن یتیٖمن نہٕ بچارٮ۪ن کھٮ۪نس سُم چھُ، چٮ۪نس سُم چھُ اکھ واللہ دانہٕ تہِ کینٛہہ، اور لاگنس سُم چھُم نہٕ پلو کینٛہہ۔ یِمن ہُنٛد تھاوو خیال، انشاءاللہ سادگی سان، فضوٗل خرچی نِش بچو۔ انشاءاللہ پروردگار بنایہِ یہِ سانہِ خٲطرٕ عید ذریعہ ہدایت تہٕ ذریعہ نجات۔ کیازِ صحابہ کبار ٲسۍ کمہِ آیہِ، یِم ٲسۍ عیٖد دۄہ ودٕ ودٕ کران۔ عیٖد زٲنمٕژ کہِ عیٖد مطلب ہسا گوٚو کہِ وۄنۍ ہسا چھِ أسۍ گۄناہ کرٕنۍ۔ یِمن ثوابن ہُنٛد دفتر ہسا چھُ تُلُن تھوٚد۔ مسجد چھِ چھُٹی یِوان کرنہٕ، مسجد چھَنہٕ تِتھ کٔنۍ یِوان کچا کچ لبنہٕ کینٛہہ یِتھ کٔنۍ ماہِ صیامس منٛز یِوان، بلکہِ عیٖد چھُ مطلب یی، یہِ چھےٚ ماہِ رمضانس کٔرٕتھ قدر، ماہِ رمضان چٮ۪ن روزن یِم ژےٚ اہتمام کوٚرُتھ، پروردگار العالمین چھُے آز انعام عیٖذ دۄہ بٲگراوان۔ یِمن انعاماتن نِش چھُنہٕ اَسہِ غٲفِل روزُن کینٛہہ۔ أسۍ کرو یِہوٚے دعا، اللہ تعالیٰ کٔرِنۍ أسۍ امہِ عید الفطر کٮ۪ن یِمن انعاماتن اور بیٚیہِ کٔرِنۍ پروردگار امہِ کٮ۪ن فیوضاتن أسۍ امیدوار۔ افسوس از گویم جدا، ای ماه رمضان الوداع۔ افسوس از گویم جدا، ای ماه رمضان الوداع۔ پولم کینٛہہ از بندگی، کینٛژھا مےٚ چھم از شرمندگی۔ کیٛاہ غٲفلا کیٛاہ چھُس گدا، ای ماہِ رمضان الوداع۔ افسوس از گویم جدا، ای ماہِ رمضان الوداع۔ ڈیوٗٹھ مےٚ لیکھِتھ در کتاب 10 لچھ گۄناہ گار از عذاب۔ افطار وقتن چھی رہا، ای ماہِ رمضان الوداع۔ افسوس از گویم جدا، ای ماہِ رمضان الوداع۔ اور اکثر بہٕ کِتھ پٲٹھۍ ٹھٮ۪نہٕ دِمَے، ییٚتہِ مومِنن ہے ہٮ۪ن زِمَے۔ مۄکلاوِ ہے روزِ جزا، اے ماہِ رمضان الوداع۔ افسوس از گو ہم جدا، اے ماہ رمضان الوداع۔